السلام علیکم پیارے بچوں، آج میں ساتویں جماعت کے بچوں کو سرینگر سے کرگل تک کا چوتھا حصہ پڑھانے جا رہی ہوں۔ بسم اللہ الرحمن الرحیم۔ لداخ کے طرز زندگی، ثقافت اور زبان کا نمونہ۔ لداخ کے سفر کے دوران پہلی بار ہمیں یہی ملتا ہے۔ مٹائن کے بعد دراس آتا ہے، جو دنیا میں سائبیریا کے بعد دوسرا سرد ترین مقام ہے۔ گوٚبرو، مےٚ پَرنو تۄہہِ پٔتمٮ۪ن دۄن یِمَن حِصَن منٛز یہِ لیسن، یَتھ ناو چھِ سرینگر سے کرگل تک۔ تہٕ کیٛاہ کیٛاہ پوٚر اَسہِ یِمَن منٛز؟ تۄہہِ پوٚروٕ یہِ، اَتھ کٔژ ضلعہٕ چھِ، کُس کُس ضلعہٕ چھُس، کوتاہ دوٗر چھِ یہِ سرینگرٕ پٮ۪ٹھ، کُس کُس جاے چھِ یِوان اَتھ روڈَس، ییٚلہِ أسۍ واتان چھِ اور۔ تہٕ گوٚبرو، وۄنۍ پَرو أسۍ اَمہِ علاوٕ برٛونٛہہ کُن یَتھ ژوٗرمِس حِصَس منٛز۔ دَپان، لداخٕچ یہِ ہا یہِ طرزِ زندگی چھِ، اَتِچ ثقافت تہٕ اَتِچ زبان چھِ أتی پٮ۪ٹھ گژھان شروٗع۔ تہٕ یہِ چھِ اَسہِ گۄڈٕنٮ۪تھٕے اَتی پٮ۪ٹھ شروٗع گژھان۔ دَپان، مٹانہِ پَتہٕ چھِ یِوان درٛاس، یُس دُنیاہَس منٛز چھِ یِوان، اَکھ سایبیریا چھِ یِوان سرد تریٖن، بیٚیہِ چھِ یِوان درٛاس سرد تریٖن مُقام۔ یِم زٕ جایہِ چھِ واریاہ، یِمَن دۄن جایَن چھِ واریاہ سردی آسان۔ دراس میں درجہ حرارت سردیوں کے موسم میں -45 ڈگری تک گر جاتا ہے۔ دراس میں اگرچہ بہت کم بارش ہوتی ہے، لیکن یہ چھوٹا سا خطہ سرسبز شاداب ہے۔ یہاں پر جدید طرز کے متعدد فارم نظر آتے ہیں۔ یہاں ایسے مکانات تعمیر ہوئے ہیں جو شمسی توانائی سے گرم رہتے ہیں۔ گوٚبرو، دَپان، درٛاسَس منٛز چھِ گژھان سردیَن منٛز 45 ڈگری چھُ اَتیُک کیٛاہ واتان؟ -45 ڈگری چھِ اَتہِ آسان۔ ییٖژاہ سردی چھِ اَتہِ آسان۔ دَپان، اگر درٛاسَس منٛز واریاہ کَم روٗد چھُ پٮ۪وان، مگر اَتھ لۄکٹِس اَتھ خطَس منٛز چھِ آسان واریاہ سرسبز تہٕ شاداب۔ یہِ خطہٕ چھُ واریاہ سرسبز تہٕ شاداب خطہٕ چھِ۔ یہِ چھُ اَکھ لۄکُٹ خطہٕ اَکھ۔ دَپان، اَتہِ چھِ واریاہ قٕسمٕکۍ فارم اَسہِ نظرِ یِوان۔ دَپان، اَتِکۍ مکان یِم چھِ، تِم ہسا چھِ اَنان، سُہ چھِ سولر، شمسی توانٲیی گٔے سولر، چھِ گرمی آفتابسٕے نِش حٲصِل کران۔ دراس سے گزرنے کے بعد ننگے پہاڑوں کا ایک لمبا سلسلہ شروع ہوتا ہے۔ شاہراہ دریائے دراس کے کنارے کنارے ہوتے ہوئے کھمبو نام کے گاؤں سے گزرتے ہیں۔ دور چوٹیوں پر جب غروب ہوتی سورج کی کرنیں پڑتی ہیں تو ایسا لگتا ہے کہ جیسے سارے پہاڑوں پر سونے کی چادر چڑھائی گئی ہے۔ ایسے ہی حیرت انگیز قدرتی نظارے دیکھتے ہوئے ہم شام کے وقت کرگل پہنچتے ہیں۔ دَپان گوٚبرو، ییٚلہِ اَتہِ پٮ۪ٹھ درٛاسہٕ پٮ۪ٹھ چھِ نیران أسۍ، اَتہِ چھِ ننٛگہٕ پہاڑ یِوان، بٔڑۍ، واریاہ ننٛگہٕ پہاڑ چھِ یِوان، بٔڑۍ بٔڑۍ، زیٖٹھۍ زیٖٹھۍ۔ تہٕ یہِ کیٛاہ چھِ؟ یہِ شاہراہ چھِ دٔریاے، اَتھ کِنارَس پٮ۪ٹھ چھِ یہِ اَکھ گام اَکھ، اَتھ چھِ ناو کیٛاہ؟ درٛاسہٕ پَتہٕ چھِ یِوان اَسہِ اَکھ گام اَکھ، اَکھ شہر اَکھ، سُہ ہسا چھِ یِوان دٔریاے کِنارَن پٮ۪ٹھ، یَتھ ناو چھِ کھمبا، کھمبو چھِ اَتھ ناو۔ دَپان، یہِ چھِ دۄن، یہِ اَتہِ ییٚلہِ دۄن یِمَن چوٹِیَن آسمان، یہِ چھِ لوسان، کیٛاہ، آفتاب چھِ لوسان، تہٕ سوٗرجٕچ یِم کِرنہٕ چھِ پٮ۪وان اَتھ پٮ۪ٹھ، تہٕ یُتھُے چھِ باسان اَتہِ زَن چھِ آسان سۄنہٕ سٕنٛز ژادرٕ اَتھ پہاڑَس ؤلِتھ۔ تہٕ دَپان، یہِ ہسا چھِ یہِ اَکھ، یہِ حیرت انگیز، یہِ عقل سۭتۍ چکراونہٕ ہِش یہِ قُدرتی یِم نظارٕ۔ تہٕ ییٚلہِ أسۍ یِم نیٖرِتھ چھِ أسۍ واتان شامَس، کوٚت چھِ واتان أسۍ؟ أسۍ چھِ واتان پَتہٕ اَمہِ پَتہٕ کرگِل۔ اچھا بچو، خدا حافظ۔